تقریباً حظ گٔے زٕ ساس اَدارِ پٮ۪ٹھ بَنٲومٕتِس، اَسہِ درٛاو نہٕ کٕہٕنۍ مقصد، یہِ چھُ بیکار اَنٛد ہٮ۪تھ، نہ چھِ تَران اَسہِ فِکرِ یہِ ہَسپَتال چھا بَنومُت، یہِ کیٛاہ بَنومُت چھُکھ، تہٕ اَسہِ ییٚمہِ خٲطرٕ بَنایو اَسہِ گامچہِ بہبوٗدی خٲطرٕ، لُکَن ہِنٛدِ راحت خٲطرٕ، تہِ بَنیو نہٕ کِہیٖنۍ۔ کوٗتاہ کال گوٚو اَسہِ بِلڈِنٛگ بَنٲومٕتِس؟ تقریٖباً حظ گٔے زٕ ساس اَدارِ پٮ۪ٹھ اَتھ۔ وجوٗہات توتہِ پَے، اگر کٲم لٔجِتھ بِلڈِنٛگ بَنے چالوٗ کیٛازِ چھَنہٕ گژھان، یا بیٚیہِ کیٛازِ چھَس نہٕ کٲم سٹاٹ گژھان؟ أمِس حظ لینٛڈ وٲلِس بیٚیہِ تِمَن، تُہۍ کیٛاہ یَژھان چھُو؟ أسۍ چھِ یَژھان اگر اَسہِ ہَسپَتال آمُت چھُ، یہِ گوٚژھ ہَسپَتال گژھُن کَمپٕلیٖٹ، تاکہِ اَسہِ واتہِ ہا لُکَن تہِ راحت تہٕ پانَس تہِ، أکِس بیٚیِس تہِ اوس فٲیدٕ تَمہِ سۭتۍ۔ زٕ ساس ژۄداہ پٮ۪ٹھ حظ کٔرٕکھ اَتھ کٲم سٹاٹ، وٕنکیٚس حظ چھِ زٕ ساس زٕتووُہ چَلان، وٕنیُک تانۍ حظ گٔے نہٕ اَتھ کٲم کَمپٕلیٖٹ کِہیٖنۍ۔ یَتھ اَندَر حظ ایٚمبُلَنٕس تہِ چھِ یَتھ ہاسپِٹَلَس، سۄ نہ حظ چھَکھ نہٕ وٕنیُک تام محرم ڈیوٗٹی وَرٲے کُنہِ نِمٕژ۔ وٕنکیٚس حظ چھُ اَکھ موٚزوٗر پیٚیہِ دۄہَس زینان رۄپیَس ژور ہَتھ، اگر حظ تٔمِس شامنَس گَرِ چھِ آسان خانٛدارِنۍ بٮ۪مارِ یا پَنُن مول موج چھُ آسان، تٔمِس حظ چھِ ساس رۄپیہِ لَگان بَڈگوم تانۍ کِراے، زٕ ساس رۄپیہِ چھِ تٔمِس پٮ۪وان ہیٚڈوُن تانۍ اَسہِ دِنۍ۔ اگر حظ یِمو لینٛڈ وٲلِس چھُ معاوضہٕ اوٚنمُت گورمٮ۪نٛٹَن، تَمہِ ساتہٕ دِموے ییٚمِس سۭتۍ کٔرِن حظ، یا معاوضہٕ دیٖتَن اَسہِ، یا کیٛاہ آسہِ ییٚمِس سۭتۍ تَمہِ ساتہٕ آمُت ڈاکِمٮ۪نٛٹسَن منٛز لیکھنہٕ، تہِ کٔرِن حظ گورمٮ۪نٛٹ ییٚمِس سۭتۍ کیٛاہ آسہِ کَرُن۔ مگر أسۍ حظ لٔگۍ وٕنکٮ۪س، چاہے لینٛڈ وٲلۍ سُنٛد مَسلہٕ چھُ، چاہے کیٛاہ مَسلہٕ چھُ یِمَن تِمَن سۭتۍ، أسۍ حظ چھِ وٕنکٮ۪س گام آمٕتۍ تٔمۍ سٕے مُصیٖبتَس منٛز ہٮ۪نہٕ۔ یَتھ منٛز حظ چھِ وٕنکٮ۪س ییٚکیٛاہ یِمو جنٛگلی علاقَن چھِ ترٲمٕتۍ ییٚتہِ گُرۍ، تِم چھِ آسان راتَس دۄہَس اَتھ منٛز، اَتھ منٛز وٕنکٮ۪س حظ گژھن اَتھ منٛز ڈاکٹر آسٕنۍ، مگر اَتھ منٛز حظ چھِ وٕنکٮ۪س ہوٗنۍ تہٕ گُرۍ آسان۔ اَسہِ نہ حظ چھِنہٕ کٕہٕنۍ تہِ اَمہِ ہَسپَتالُک فٲیدٕ وٕنکٮ۪س۔ یِم حظ چھِ وَنان گورمٮ۪نٛٹ کہِ اَسہِ چھےٚ جَوالاپوٗرَس بِلڈِنٛگ دِژمٕژ، مگر اَسہِ ہٲیِن حظ سۄ بِلڈِنٛگ چھےٚ کَتٮ۪ن، یوٚتَن أسۍ پَنُن یہِ مول موج، یہِ موج بیٚنہِ نِوان آسہٕ۔ اَسہِ نہ حظ چھِنہٕ کٕہٕنۍ تہِ اَمیُک فٲیدٕ وٕنکٮ۪س۔ یِم حظ یَتھ سۭتۍ آیہِ وٕنکٮ۪س تعمیٖر کَرنہٕ ہاسپِٹَل، تِمو منٛز حظ چھِ وٕنکٮ۪س ایٚمبُلَنسہٕ تہِ، ڈاکٹر تہِ، مگر اَسہِ نہ حظ چھُنہٕ، خۄدا رَو وٕچھِو حظ تُہۍ چھُو پانہٕ تہِ وٕچھان اَتہِ کیٛاہ چھُ وٕنکٮ۪س۔ اَتہِ حظ چھُ بَس وٕنکٮ۪س یا چھِ اَتہِ یہِ ژھۄٹھ، نَتہٕ حظ چھِ اَتھ منٛز گُرۍ تہٕ گُپَن، باقٕے نہ حظ چھُنہٕ اَتہِ کِہیٖنۍ۔ اَسہِ ؤنِن حظ، اگر نہ حظ أمِس ایٚمبُلَنسَس پٔرمِشَن چھِ، سۄ کَمہِ خٲطرٕ چھےٚ تیٚلہِ أمِس آنٛگنَس منٛز؟